صٲب، اے دیوبندین ہٕنٛدۍ مفتی نذیر صٲب، مےٚ باسان ژےٚ چھی غلط فہمی گٔمٕژ کتہِ تام۔ اگر ژےٚ یُتُے ؤنیو، شاہ ہمدان سُنٛد مسلک مٲنِو، کوئی بات نہیں، ٹھیک ہے۔ کیازِ یہِ ہیٚکہِ سون سِکھ برادری تہِ ؤنِتھ، یہِ ہیٚکہِ بٹ برادری تہِ ؤنِتھ، یہِ ہیٚکن تِم تہِ ؤنِتھ یِم غٲر مذہبٕکۍ آسن، تو ہم انہیں چیلنج نہیں کریں گے۔ مگر ژٕ ؤنِکھ یہِ، امِچ یۄس صحیح ترجمٲنی چھِ، سۄے چھِ دیوبندیت۔ یہ ہمیں قابل قبول نہیں ہے، یہ تسلیم نہیں ہے، کیونکہ ہم یا رسول اللہ کہنے کے قائل ہیں، اسی کے قائل، اسی کا نظریہ، اسی کی فکر حضرت شاہ ہمدان نے دی، اور میرے رضا نے کہہ دیا، گیس سے جل جائیں گے بے دینوں کے دل، یا رسول اللہ کی کثرت کیجیے۔ نعرۂ تکبیر، نعرۂ رسالت۔ عزیزان محترم، شاہ ہمدان کے ذکر آپ کرو گے، آپ ہمیں سکھاؤ گے۔ مدرسوں کے نام شاہ ہمدان ہم نے رکھے، کتابوں کے نام شاہ ہمدان ہم نے رکھے۔ آپ نے کیا کیا ہے؟ آپ نے کیا کیا ہے شاہ ہمدان کے نام پر؟ آپ نے اوراد بند کی، آپ نے دعائے صبح بند کیا۔ تم لوگوں نے کیا کیا؟ تم لوگوں نے وہ وراثت ختم کی، وہ میراث ختم کی جو حضرت شاہ ہمدان امیر کبیر میر سید علی ہمدانی رحمت اللہ علیہ نے ہمیں دی۔ لہذا عزیزان محترم، سون اکھ گۄلال، سون اکھ عزیز مولانا ریاض صٲب، أہنٛدِس مدرسس تہِ ناو کیٛاہ؟ یتھ زیارتس تہِ ناو کیٛاہ؟ ادٕ أسۍ چھا شاہ ہمدان وٲلۍ کِنہٕ یِم؟ یہ اپنے کھوکھلے دعوے اپنے پاس رکھو۔ ہاں، جب کبھی طاقت ہو جائے تو دلائل کے ساتھ سامنے آ جانا۔ پھر انشاءاللہ آپ مفتی قاضی شکیل، چونکہ ایک ادنیٰ طالب علم، میں دعویٰ نہیں کرتا ہوں میں کوئی بڑا ہوں، نہیں، میں ادنیٰ طالب علم آپ کو سمجھائے گا، جو مسلک آپ کا ہے وہ شاہ ہمدان کا مسلک نہیں، جو شاہ ہمدان کا مسلک ہے وہ آپ کا نظریہ اور مسلک نہیں۔ اگر اس مسلک پہ کاربند ہے تو اعلیٰ حضرت کے غلام ہے۔ میرے عزیزو، سنو، کانٛہہ تھایی شراب بوتلہِ ناو، یہِ گٔے پیپسی بوتل، سۄ بنے پیپسی بوتل۔ میں واضح الفاظ میں کہنا چاہتا ہوں، میں ڈھکی چھپی بات کہنے کا قائل نہیں ہوں۔ دیوبندین ہٕنٛدۍ مفتین، ناو چھُس نذیر قاسمی، دپان چھُ، مےٚ ہسا گوٚو سوال، ییٚلہِ بہٕ خطاب کٔرِتھ درٛاس، اہن سا، سوال کیٛاہ گوٚوُے؟ دوٚپُن، کٔمۍ تام؟ دوٚپُن، ہتہٕ حظ، ییٚتہِ چھِ واریاہ مکتبہ فکر، أسۍ کٕمن سۭتۍ روزو؟ دوٚپُن، مےٚ دوٚپُکھ، تۄہہِ چھُنہٕ کٲنٛسے سۭتۍ روزُن، تُہۍ روٗزِو مسلکِ حضرت شاہ ہمدان۔ بڑِ ؤنِو، رحمت اللہ تعالیٰ علیہ۔ یہِ چھا ٹھیٖک کتھ؟ بِلکُل چھُ ٹھیٖک۔ مگر ییٚلہِ خطابس منٛز یہِ ونان، پتہٕ چھُ امہِ پتہٕ پانے پتہ کیٛاہ ونان؟ دپان چھُ، مسلکِ شاہ ہمدان گوٚو سُے، یُس وٕنکیٚس علماء دیوبند چھُ ونان۔ نہ، یہِ چھُ یہِ کِہیٖنۍ نہٕ۔ وٕچھو، اَسہِ چھُ کٔشیٖرِ اندر سِکھ برادری تہِ، اَسہِ چھِ کٔشیٖرِ اندر پنڈت برادری تہِ۔ پنڈت برادری تہٕ سِکھ برادری زن وۄنۍ وٕنکیٚنس اَسہِ دَپہِ، اَسہِ چھُ سُے مِشن یُس حضرت شاہ ہمدان سُنٛد اوس۔ تَمہِ سۭتۍ بَنہِ نا تِم حضرت شاہ ہمدان سٕنٛدِس مسلکٕکۍ ترجمان؟ غلط بات کہنے کی بنیاد آپ نے رکھی ہے۔ سنو، میں کہنا چاہتا ہوں، اگر تم مسلک شاہ ہمدان پہ ہوتے تو دلائل پیش کرتے، ثبوت پیش کرتے۔ آپ کے سامنے کوئی ثبوت اور کوئی دلیل نہیں ہے۔ بالکل۔ میں کہنا چاہتا ہوں، ادھر آؤ پیارے، ہنر آزما لے، تو تیر آزما، میں جگر آزماتا ہوں۔ مےٚ کیٛازِ نہٕ اورادٕے؟ نتہٕ چھِ تحائف الابرارس اندر 170 کتاب آمٕژ لیکھنہٕ، کٕہٕنٛز؟ حضرت امیر کبیر میر سید علی ہمدانی رحمت اللہ علیہ۔ کٔژ کتاب؟ 170 چھُ ووٚنمُت، یِہٕنٛزٕ کتاب چھِ تصنیفات 170۔ مگر ییٚلہِ تُہۍ کٲشرِس منٛز کٲنٛسہِ تہِ لۄکٹِس کِس بٔڑِس مردو مستوراتن تانۍ پرٛژھِو، حضرت شاہ ہمدانن کۄس کتاب لیٚچھمٕژ، مےٚ باسان سٲری یِم جواب دِن، تتہِ کیٛاہ آسہِ ناو؟ اوراد فتحیہ۔ میں اوراد فتحیہ کے ذریعے آپ تک شاہ ہمدان کا مسلک پہنچانا چاہتا ہوں، پھر یہ بتانا چاہتا ہوں، لوگو سنو، مسلک شاہ ہمدان کیا ہے اور دیابانا کا مسلک کیا ہے۔ ہائے، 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 ہائے۔ عزیزان محترم، سروے کیجیے، تحقیق کیجیے، ہوا میں بولنے کے قائل نہیں ہے، بلا دلیل بولنے کے قائل نہیں ہوں۔ تُہۍ کٔرِو سروے، تُہۍ دِیِو تمام کشمیر کٮ۪ن مسجدن منٛز نظر، پتہٕ وٕچھِو اورادِ فتحیہ کتہِ یِوان پرنہٕ۔ سانٮ۪ن مسجدن۔ بند آپ نے کی، آپ نے بدعت بول کے، آپ نے ناجائز بول بول کے مسجدوں میں اوراد کا ذکر بند کیا اور دعویٰ کرتے ہیں ہم مسلک شاہ ہمدان پہ ہیں۔ ییٚتہِ چھُوا کِنہٕ کِہیٖنۍ نہٕ؟ بِلکُل۔ اکھ دٔلیٖل دوٚپُہو، نمازِ پتہٕ چھَنہٕ ذِکرٕے جٲیِز۔ ووٚنُکھا کِنہٕ کِہیٖنۍ نہٕ؟ ییٚلہِ کہِ زن مسلم شریفس منٛز چھُ حدیث پاک، حضور علیہ الصلوۃ والسلام ییٚلہِ نماز ٲسۍ ختم کران، پتہٕ کیٛاہ ٲسۍ کران؟ استغفر ثلاثا، ترٛیٚیہِ لٹہِ ٲسۍ پران استغفر اللہ العظیم۔ سبحان اللہ، سبحان اللہ۔ امہِ پتہٕ کیٛاہ ٲسۍ پران؟ امہِ پتہٕ ٲسۍ پران، اللہم انت السلام ومنک السلام تبارکت ذا الجلال والاکرام۔ یہِ چھُ اورادِ فتحیہس منٛز گۄڈٕنیتھ۔ استغفار پتہٕ چھا یہِ کِنہٕ کِہیٖنۍ نہٕ؟ گویا اس ذکر سے شروع کیا جو ذکر نماز کے بعد شروع ہوتی ہے، تو اشارہ دے دیا لوگو، یہ وہ ذکر ہے جسے نماز کے بعد پڑھنا جائز ہی نہیں بلکہ پڑھنا ثواب ہے۔ بِلکُل، نعرۂ رسالت۔ پننہِ عقیدُک دِیِو ثبوت، اتھٕ کٔرِو سٲری کھڑا، نعرۂ رسالت، سرکار کی آمد، دلدار کی آمد۔ عزیزان محترم، مسلک شاہ ہمدان سننا چاہتے ہو تو سنو میرے عزیزو، جس طرح انہوں نے ذکر کر کے ذکر کی جوازیت کی دلیل دی ہے، ساتھ میں یہ بھی کرایا، ییٚلہِ تُہۍ اوراد پٔرِو نا شروع پٮ۪ٹھ ٲخرس تام۔ ییٚتہِ پٮ۪ٹھ نا اوراد شروع گژھان، سبحان اللہ، سبحان اللہ پٮ۪ٹھے، ییٚلہِ تُہۍ شروع کٔرِو، اتھ منٛز میلن تۄہہِ واحدٕکۍ پنُن پان کم، جمعیتُک صیغہٕ زیادٕ۔ بہٕ کِتھ پٲٹھۍ سمجھاو تۄہہِ، بوٗزِو کِتھ پٲٹھۍ۔ انگلشس منٛز چھِو تُہۍ زیادٕ پہم سمجھان، اردو چھِو نا تُہۍ کمٕے پہم پران۔ اکھ گوٚو فرسٹ پرسن، بیٛاکھ کیٛاہ گوٚو؟ بیٛاکھ کیٛاہ گوٚو؟ فرسٹ پرسنس منٛز تہِ چھِ ترٛےٚ۔ اکھ گوٚو أسۍ، ییٚلہِ واریاہ آسن تِمن کیٛاہ ونان أسۍ؟ وُے، أسۍ سٲری۔ اکھ گوٚو بہٕ، بیٛاکھ گوٚو أسۍ۔ أتھۍ سٲرسٕے چھِ اجتماع ونان۔ یِمن ییٚلہِ باسیو جوازٕے چھُ یتھ ذِکرِ ہاو چھِ دٔلیٖل، یِمو کوٚڑ نوٚو دٔلیٖل۔ دوٚپُکھ، ہے، نمازِ پتہٕ ہٮ۪کو ذِکِر کٔرِتھ، مگر اجتمٲعی نہٕ کِہیٖنۍ۔ نہ بڑِ ؤنِو، نہ یہِ چھا پوٚز کِنہٕ کِہیٖنۍ نہٕ؟ اور میں مسلک بتانا چاہتا ہوں شاہ ہمدان سے، میں مسلک بتانا چاہتا ہوں اس کتاب سے جس کو مقبولیت دربار رسالت سے مل چکی ہے۔ ہائے ہائے ہائے، بے شک، بے شک۔ ییٚلہِ تُہۍ یہِ پٔرِو، ییٚلہِ تُہۍ یہِ پٔرِو، ییٚلہِ تُہۍ یہِ پٔرِو، اتھ منٛز وٕچھِو تُہۍ جمع متکلمُک یوت صیغہٕ۔ ہائے ہائے ہائے۔ اتھ منٛز ییٚلہِ پران، حسبنا اللہ ونعم الوکیل ونعم المولا ونعم النصیر۔ حسبنا گوٚو اسہِ سارنٕے چھُ کٲفی۔ یہِ چھا واحد کِنہٕ جمع؟ جمع۔ تۄہہِ گوٚو اجتماع۔ أکِس جایہِ چھُ 14 لٹہِ آمُت حسبنا۔ ٹاٹھیو ییٚلہِ تُہۍ پٔرِو، اتے پٔرِو سبحانک ما عبدناک حق عبادتک۔ شاہ ہمدان دپان رحمت اللہ علیہ، دپان یا اللہ، اسہِ ہیٚچھ نہٕ۔ کیٛاہ دپان؟ اسہِ ساروٕے ہیٚچھ نہٕ تیٖژ عبادت کٔرِتھ کینٛہہ، ییٖژ اسہِ پزِ ہے کرٕنۍ۔ یہِ چھا اجتماع کِنہٕ یہِ چھُ انفراد؟ یہ ہے مسلک شاہ ہمدان۔ میں کہنا چاہتا ہوں مفتی نذیر صاحب، میں علی الاعلان کہنا چاہتا ہوں، سن لو، اگر آپ مسلک شاہ ہمدان کو اختیار کر سکتے ہو تو اعلان کرو، اجتماعی ذکر کرنا، اوراد پڑھنا ہر مسجد میں جائز ہے۔ بالکل، بالکل، بے شک۔ قیامت آ سکتی ہے، قیامت آ سکتی ہے، تمہارے اس مکتبہ فکر سے کسی مولوی کی زبان سے یہ لفظ نہیں نکل سکتا ہے۔ بالکل، بالکل۔ یعنی محترم، دوٚیِم کتھ بوٗزِو، پوٗرٕ دٔلیٖل ییٚمے کِتابہِ سۭتۍ۔ أسۍ چھِ پران رضینا باللہ تعالیٰ وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا ورسولا وبالقرآن اماما وبالکعبۃ قبلۃ وبالصلاۃ فریضۃ وبالمؤمنین اخوانا وبحضرت صدیق وبالفاروق وبذی النورین وبالمرتضیٰ ائمۃ رضوان اللہ تعالیٰ علیہم اجمعین۔ بوٗزِو تاجدار کریم علیہ الصلوۃ والسلام۔ وٕچھ کیٛاہ چھُ سُہ ونان۔ ییٚلہِ ماہ رمضان چھُ یِوان، یِموٕے منٛز چھِ گژھان بٹھیو تہٕ بیرو تل نٔنۍ۔ اَتے دپان، یہِ کیٛاہ چھُو پران؟ یا مقلب القلوب۔ نہ، یہِ چھُ جٲیزٕے، پوٚرمُتُے چھُ۔ یہِ چھُنہٕ آمتُے۔ میں ثبوت دینا چاہتا ہوں۔ سنو، فیصلہ رکھو، تم دیوبندیت دیوبند میں رکھو۔ ہم اپنا نظریہ صرف مسلک شاہ ہمدان کو پیش کریں گے اور اسی مشن کی آبیاری کریں گے اور اسی مشن کے پیچھے چلتے ہیں۔ سنو، مگر یاد رکھنا، میں تمہیں بتانا چاہتا ہوں، مسلک شاہ ہمدان پر دیوبندی نہیں بلکہ علماء اہل سنت بریلوی ہے۔ مسلک اتھ کٔرِو نٮ۪بر۔ عشق محبت، عشق محبت، علم و حکمت، علم و حکمت۔ حدیث چھُ، ییٚمۍ انسانن پوٚر رضیت باللہ ربا وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا ورسولا، فرمووُکھ وجبت لہ الجنہ، أہنٛدِ خٲطرٕ چھُ جنت وٲجب گژھان۔ سبحان اللہ۔ ییٖژاہن چھُ حدیثس منٛز۔ کۭژاہن؟ ییٚمۍ ووٚن بہٕ چھُس رٲضۍ رۄب سٕنٛدِس ربوبیتس پٮ۪ٹھ، اسلام کِس دیٖن آسنس پٮ۪ٹھ، محمد عربی علیہ الصلوۃ والسلام سٕنٛدِس نبی آسنس پٮ۪ٹھ۔ یِژٕے ہن چھِ۔ مگر أسۍ چھا یِژٕے ہن پران؟ أسۍ کیٛاہ پران؟ بیٚیہِ پٔرِو۔ رضینا باللہ تعالی ربا وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا ورسولا وبالقرآن اماما وبالکعبۃ قبلۃ وبالصلاۃ فریضۃ وبالمؤمنین اخوانا وبحضرت صدیق وبالفاروق وبذی النورین وبالمرتضی ائمۃ رضوان اللہ تعالی علیہم اجمعین۔ یہِ چھُ ذِکر، یہِ چھُ مسلک۔ کُہُنٛد؟ شاہ ہمدان۔ نہ، بڑِ ؤنِو۔ شاہ ہمدان صٲب۔ اگر تۄہہِ مےٚ ہاے کانٛہہ دیوبندی صٲب، وہبی صٲب کُنہِ حدیثس منٛز یِم الفاظ تہِ ٲسۍزیو پران، بہٕ دِمس انعام۔ یہ مسلک ہے شاہ ہمدان رحمۃ اللہ۔ یہِ چھُنہٕ وِردٕے یوت کینٛہہ، یہ عقیدہ ہے، یہ نظریہ ہے، یہ فکر ہے، اور وہی فکر جو فکر شاہ ہمدان رحمۃ اللہ علیہ نے دی، اسی فکر کی ترجمانی آج بھی اعلیٰ حضرت والے کر رہے ہیں۔ مسلک اعلیٰ حضرت، مسلک اعلیٰ حضرت، عشق محبت، عشق محبت۔ تۄہہِ ووٚنوٕ درود حضور پرُن ناجٲیز۔ تۄہہِ دوٚپوٕ یا رسول اللہ ونُن ناجٲیز۔ کینٛژھو دوٚپ ہتہٕ حض اگر وۄنۍ أکی درست آسٮ۪کھ، بہٕ پھسے نہٕ یِہِنٛدۍ مولوی۔ ہے، تُہۍ کیٛاہ کران ییٚتہِ؟ ییٚتہِ درود حضور پران۔ دوٚپُن، اَسہِ چھُ ووٚنمُت تِمو، تُہۍ ٲسۍزیو عقیٖدٕ تھاوان درست۔ عقیٖدٕ ناو درست، تُہۍ چھِو ختمہِ شریٖف تہٕ بیٚیہِ چھُ یِم رۄپیہِ 10 سانہِ آسان ضوٚرَتھ۔ کینٛژھو دوٚپ، عقیٖدٕ تھٲیِو درست، پتہٕ پٔرِو درود حضور۔ کینٛہہ ؤتھۍ تِم تہِ دوٚپُکھ، ہے نہ، عقیٖدٕ درست ٲسِن یا مت ٲسۍتن، یہِ چھُنہٕ جٲیز پرُن۔ ییٚلہِ تُہۍ شاہ ہمدان سٕنٛز یہِ دربارگاہ رسالتس منٛز قبولی کتاب مٕژرٲیِو، ٲخرس منٛز وٕچھِو اتھ تُہۍ کٔژ سلام؟ 17۔ بڑِ ؤنِو، کٔژ سلام؟ 17 سلام۔ اتھ منٛز کیٛاہ لیکھِتھ؟ الصلاۃ والسلام علیک یا رسول اللہ، الصلاۃ والسلام علیک یا حبیب اللہ۔ اے میانیو عزیزو، میں یہ کہنا چاہتا ہوں، ؤنِو، شاہ ہمدان چھا ونان یا رسول اللہ پرُن چھُ جٲیز کِنہٕ ناجٲیز؟ جٲیز۔ اے نذیر صٲب، اے دیوبندین ہٕنٛدۍ مفتی نذیر صٲب، مےٚ باسان ژےٚ چھِی غلط فہمی گٔمٕژ کتہِ تام۔ اگر ژےٚ یُتُے ؤنِو، شاہ ہمدان سُنٛد مسلک مٲنِو، کوئی بات نہیں، ٹھیک ہے۔ کیازِ یہِ ہیٚکہِ سون سِکھ برادری تہِ ؤنِتھ، یہِ ہیٚکہِ بٹ برادری تہِ ؤنِتھ، یہِ ہیٚکن تِم تہِ ؤنِتھ یِم غٲر مذہبٕکۍ آسن، تو ہم انہیں چیلنج نہیں کریں گے۔ مگر ژٕ ونکھ یہِ، امِچ یۄس صحیح ترجمٲنی چھِ، سۄے چھِ دیوبندیت۔ یہ ہمیں قابل قبول نہیں ہے، یہ تسلیم نہیں ہے، کیونکہ ہم یا رسول اللہ کہنے کے قائل ہیں، اسی کے قائل، اسی کا نظریہ، اسی کی فکر حضرت شاہ ہمدان نے دی، اور میرے رضا نے کہہ دیا، گیس سے جل جائیں گے بے دینوں کے دل، یا رسول اللہ کی کثرت کیجیے۔ نعرہ تکبیر، نعرہ رسالت۔ عزیزان محترم، شاہ ہمدان کے ذکر آپ کرو گے، آپ ہمیں سکھاؤ گے۔ مدرسوں کے نام شاہ ہمدان ہم نے رکھے، کتابوں کے نام شاہ ہمدان ہم نے رکھے۔ آپ نے کیا کیا ہے؟ آپ نے کیا کیا ہے شاہ ہمدان کے نام پر؟ آپ نے اوراد بند کی، آپ نے دعائے صبح بند کیا۔ تم لوگوں نے کیا کیا؟ تم لوگوں نے وہ وراثت ختم کی، وہ میراث ختم کی جو حضرت شاہ ہمدان امیر کبیر میر سید علی ہمدانی رحمت اللہ علیہ نے ہمیں دی۔ لہذا عزیزان محترم، سون اکھ گلال، سون اکھ عزیز مولانا ریاض صٲب، أہنٛدِس مدرسس تہِ ناو کیٛاہ؟ یتھ زیارتس تہِ ناو کیٛاہ؟ ادٕ أسۍ چھا شاہ ہمدان وٲلۍ کِنہٕ یِم؟ یہ اپنے کھوکھلے دعوے اپنے پاس رکھو۔ ہاں، جب کبھی طاقت ہو جائے تو دلائل کے ساتھ سامنے آ جانا، پھر انشاءاللہ آپ مفتی قاضی شکیل، چونکہ ایک ادنیٰ طالب علم، میں دعویٰ نہیں کرتا ہوں میں کوئی بڑا ہوں، نہیں، میں ادنیٰ طالب علم آپ کو سمجھائے گا، جو مسلک آپ کا ہے وہ شاہ ہمدان کا مسلک نہیں، جو شاہ ہمدان کا مسلک ہے وہ آپ کا نظریہ اور مسلک نہیں۔ اگر اس مسلک پہ کاربند ہے تو اعلیٰ حضرت کے غلام ہے۔ علینا الا البلاغ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ نعرۂ تکبیر۔